لڑکس چھےٚ مٲنٛز لاگٕنۍ، لاگٕنۍ چھےٚ سا؟ لاگناونے چھِو۔ ماس چھس دپان، بہٕ روشے یوٚتام نہٕ کینٛہہ ژٕ لاگکھ۔ موج چھس دپان، یوٚتام نہٕ توتہِ اکھ ٹیوٚکا منٛزس تہِ دِکھ، بہٕ روشے، بہٕ روشے۔ نہ چھِ ماسے پتہ، نہ چھِ ماجے پتہ۔ فرمووُکھ تٔمِس مردس لعنت یُس مشابہت کرِ مستوراتن سۭتۍ۔ تٔمِس زنہِ لعنت یۄس پنُن پان رلاونٕچ کوٗشش کرِ مردن سۭتۍ۔ مٲنٛز چھِ گہنہٕ زنہِ ہُنٛد۔ مردس چھِ دۄن چیٖزن مٲنٛز لاگنُک متھنُک اجازت۔ اکھ گوٚو ییٚلہِ میٲنۍ پٲٹھۍ گژھٮ۪س ریش سفید، یا گوٚوس مس سفید۔ یِمن دۄن چیٖزن ہیٚکہِ یہِ مٲنٛز مٔتھِتھ۔ نہ چھِ أمِس اتھن، نہ چھِ أمِس کینٛژِ۔ مٲنٛزِ راتھ نہ چھِ لڑکس تہٕ نہ چھِ لڑکی، یہِ کٔرۍتو ختم۔ مٲنٛزِ راتھ کنسپٹے چھُنہٕ اسلامس منٛز۔ البتہ چھِ مٲنٛز متھٕنۍ اتھن تہٕ کھۄرن لڑکی، امہِ خٲطرٕ مٲنٛزِ راتھ مناوٕنۍ شریعتس سۭتۍ کھلواڑ۔